نظم، بہٕ کُس کیٛاہ چھُس؟ یہِ کُس بۄچھِ مُسٲفِر چھُم بِہِتھ دِل کِس بَرَس پٮ۪ٹھ از؟ یہِ کُس کرٛٮ۪کھ ہِش مےٚ لایان چھُم؟ نٮ۪بر کُن نیر، مےٚ ہاوُم رۄے۔ مےٚ چھُم یاوُن ژٔسِتھ آمُت، بہٕ چھُس بنباس کٔڑِتھ آمُت۔ بہٕ کوسم چھُس دزان أنٛدری، ؤلِتھ گردے غُبارس چھُس۔ بہٕ چھُس سُے قطرٕ پرٛزناوُم، گوٚمُت یُس ژھٮ۪نہٕ چھُ دٔریاوس۔ بہٕ چھُس ژھاران وجوٗدُک پَے، خبر کس تام بہٕ چھُس پرٛاران۔ مےٚ روومُت سونٛچُکُے سوٗنٛکُت، ژےٚ ما چھے پَے؟ بہٕ کُس کیٛاہ چھُس؟ بہٕ کتہِ آوُس؟ گژھُن کوٚت چھُم؟ مےٚ اوسُم ناو کینٛہہ تامَتھ۔ بہٕ چھُس از کوٗرٕ کاکُد ہیوٗ، بہٕ زن زٲنپانہٕ ڈولیومُت۔ بہٕ چھُس زن واو وولیومُت۔ ژےٚ آسی پَے، بہٕ کُس کیٛاہ چھُس؟ بہٕ کتہِ آوُس؟ مےٚ کوٚت واتُن؟ خیالن چھم کٔرِتھ ہٲنکل، مگر چھِم داستان سۄمبرِتھ۔ بہٕ آمُت ژھوٚر ہلم ہٮ۪تھ چھُس، مگر آمُت قلم ہٮ۪تھ چھُس۔ مےٚ تھاوُم در جگر سٔمِتھ، مےٚ تھاوُم در جگر سٔمِتھ۔ مےٚ لیکھٕنۍ نٔو زُلیخا چھم۔ مےٚ ہِجرٕچ مِل چھِ مۄکلاوٕنۍ تہٕ عشقٕنۍ دگ چھِ شہلاوٕنۍ۔ ژےٚ کیٛاہ باسان؟ بہٕ ما شٲعر؟ ژےٚ کیٛاہ باسان؟ بہٕ ما شٲعر؟ تَمی چھُم پَے پتہ روومُت۔ ژےٚ کیٛاہ باسان؟ بہٕ ما شٲعر؟ تَمی چھُم پَے پتہ روومُت۔ تَمی چھُس گِردِ۔